السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران۔ یعنی دوستو، اکھ انسیڈنٹ سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز، یعنی کرالپورہ ایریا۔ اکھ فیملی گٔے فُل فیملی ختم، پانٛژھ ممبر ٲسۍ امہِ فیملی منٛز، سٲری گُزرے۔ یعنی یُتھ کیٛاہ وجہ سپدیو یِم گُزرے؟ یعنی دوستو، صرف اکہِ غلطی سۭتۍ۔ تُہۍ ٲسِو سونٛچان، ٲخر یِمو کیٛاہ کٔرٕکھ یِژھ غلطی، یِمن سۭتۍ سپدیو یہِ واقعہ۔ یعنی دوستو، یِم ٲسۍ یوٗ پی یِکۍ روزن وٲلۍ، یِم ٲسۍ روزان ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے کرالپورہ۔ یِم چھِ یوٗ پی ہٕنٛدۍ روزن وٲلۍ، یعنی اتر پردیشٕکۍ۔ کٲم ٲسۍ اتی کران کرالپورس منٛز، یعنی پنُن پیٹ پالنہٕ خٲطرٕ ٲسۍ یِم یوٗ پی پٮ۪ٹھ کشمیر۔ یعنی دوستو، کوتاہ چھُ اکھ انسان کران پننٮ۪ن شُرٮ۪ن خٲطرٕ؟ اتہِ ٲسۍ یِم کرالپورس منٛز أکِس رینٹ روٗمس منٛز روزان۔ یعنی دوستو، یِمن سۭتۍ چھُ اکھ انسیڈنٹ سپدیومُت کینٛہہ ٹایم برونٛٹھ، یعنی 2-4 دۄہ برونٛہہ چھُ یِوان وننہٕ۔ یِمن چھُ اکھ لۄکُٹ شُر تہِ زامُت، یعنی تٔمِس چھُ جنم دیُتمُت، 4 دۄہ چھِ ٲسمٕتۍ تٔمِس گٔمٕتۍ زامتِس۔ یعنی یِمن کۭژاہ خوشی آسہِ ہے، اَسہِ زاو شُر تہِ، پانٛژھ ممبر ٲسۍ یِم بنیمٕتۍ۔ یعنی دوستو، اکھ انسیڈنٹ چھُ یِمن راتھ سپدیومُت، آز راتھ کِس۔ یِمو چھِکھ اکھ بکھٲرۍ، گیس بکھٲرۍ زٲجمٕژ کمرس منٛز، ترٛٲومٕژ چھِکھ یِمو نِندر، یتھ حالتس منٛز یِم بے خۄد چھِ گٔمٕتۍ۔ یعنی صُبحٲے تام چھِ ٲسمٕتۍ یِم گُزریمٕتۍ پانٛژن ہٕنٛدۍ پانٛژھ۔ یعنی تُہۍ ہیٚکِو یِہُنٛد فوٹو تہِ سکریٖنس پٮ۪ٹھ وٕچھِتھ۔ یہِ وٕچھِتھ چھُ أکِس انسانس خبر کیٛاہ گژھان۔ یعنی معصوٗم شُرۍ ٲسۍ، یِمن کیٛاہ اوس پتہ اَسہِ سۭتۍ کیٛاہ چھُ گژھن وول۔ باقی یہِ چھُ آسان خۄدا صٲبس منظوٗر، یعنی خۄدا صٲبس اوس اَمی دستہٕ یِمن روح نیُن قبض کٔرِتھ۔ تو یوٗ پی پٮ۪ٹھ واتنٲیِن کۄپوارہ، ییٚتہِ نیوٗنکھ روح قبض کٔرِتھ۔ باقی چھِ آسان پتہٕ سورُے بہان۔ یہِ ٲس اکھ مُسلِم فیملی، یِمن خٲطرٕ کٔرۍزیو مغفرتُک دُعا، خۄدا کرٮ۪کھ جنت الفردوس عطا۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے میسیج، ہمیشہ گژھِ پننِس مٲلِس ماجہِ قدر کرٕنۍ، تِمن گژھِ ریسپیکٹ کرُن۔ یعنی دوستو، کیٛاہ چھِ کران اکھ مول پننٮ۪ن شُرٮ۪ن خٲطرٕ، پننِس اولادس خٲطرٕ؟ یہِ پرناوان بہٕ، یہِ کھیٛاناوان، أمِس گژھِ نہٕ کُنہِ چیٖزس سختی روزٕنۍ کینٛہہ۔ اَڑٮ۪ن چھِ مول کران گورمنٹ جاب، پتہٕ چھِ آسان تِم سونٛچان زِ سُہ چھُ آسان دۄہس کُرسی پٮ۪ٹھ آرام سۭتۍ، مگر أسۍ چھِنہٕ کینٛہہ، تٔمِس بِچٲرِس چھِنہٕ دۄہس چاے چٮ۪نس یِوان فرصت کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔